سونیا مسلمان مےٚ کوٚر گۄڈنیٚتھٕے عرض، یہِ چھُ تٲجرٕے یوت کیٚنٛہہ، یہِ چھُنہٕ دُکاندارٕے یوت کیٚنٛہہ، یہِ چھُ ایجوکیشنِسٹ، یہِ چھُ سون ڈاکٹر، یہِ چھُ سون اِنجینئر، یُس کاروبار چھُ کران، یُس میڈِکل ہِنٛدۍ نقشہٕ چھُ بنان، یُس عمارتن ہِنٛدِس اتھ کنسٹرکشنس نگرٲنی چھُ کران، ییٚمہِ ساتن یہِ پننِس پیشس سۭتۍ خیانت چھُ کران، ییٚمہِ ساتن ٹھیکہٕ دار سیٖمٹ کم چھُ لاگان، ییٚمہِ ساتن غٲر معیٲری سیٖمٹ چھُ لاگان، ییٚمہِ ساتن کم تعدادس منٛز شستٕر چھُ لاگان، نٔتیٖجہٕ چھِ کٔدٕر چھِ بِلڈِنٛگ چھِ کلوپس گژھان، حد بٔدی اِنسانس چھِ. أسۍ چھِ اکثر بوزان سکوٗل گوٚو کلیپس، أسۍ چھِ بوزان دِلہِ گٔے فلٲنۍ جایہِ بِلڈِنٛگ کلیپس، أسۍ چھِ وٕچھان اخبارن منٛز فلٲنۍ جایہِ چھِ تعمیٖری کٲم آسان مگر سلیپٕے ہسا گٔے یِتھ کٔنۍ. وجہ چھِ آسان یی کہِ پرٛٮ۪تھ کٲنٛسہِ اِنسانن چھُنہٕ آسان امانت دٲری، خٲر خٲہی، حق ادا کوٚرمُت کِہیٖنۍ. ییٚتٮ۪تھ کوتٲہی چھِ روزان تَتہِ چھِ خیانت گژھان، ییٚتٮ۪تھ مال ناجٲیز طٔریٖقس ہڑپ کرنٕچ کوٗشِش آسان تَتہِ چھِ خٲر خٲہی مُنٲفی عمل، یہِ چھِ ایمانس خِلاف اور یہِ چھُ اُمتس دھوکھٕ، یہِ چھُ اسلٲمی سماجس دھوکھٕ، یہِ چھُ رۄبہِ کاینات سٕنٛز نافرمٲنی، اور یِمو چیٖزن نِش چھُ آمُت منع کرنہٕ.